السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز رَنو أسۍ آزٕ وانٛگن ہَچہِ، مۄنٛگہٕ دال تہٕ بیٚیہِ ٹھوٗل۔ مۄنٛگہٕ دالہِ دِژ مےٚ گۄڈٕنٮ۪تھ شُپِس منٛز ژھٹھ تہٕ بیٚیہِ کٔرمَس ژٲر تہٕ کینٛہہ ما آسٮ۪س ژھۄٹھ وۄٹھ یا کَنہِ پھوٚل میٚژِ پھوٚل چھِ آسان، تہٕ سُہ کوٚر مےٚ اَتھ صاف۔ تہٕ اَمہِ پَتہٕ چھَس بہٕ وٕنکٮ۪ن چھَلان یہِ مۄنٛگہٕ دال۔ اَتھ کَڑٕ بہٕ چھۄکھ زٕ ژور، تاکہِ یہِ گژھِ اَصٕل پٲٹھۍ صاف۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ یہِ یوٗنیٖک ریسِپی شِیر تہٕ سۭتی دِمہٕ بہٕ تُہنٛدٮ۪ن سوالَن ہٕنٛدۍ جواب تہٕ وِورَن ہٕنٛدۍ ناو تہِ ہٮ۪مو۔ مگر اَمہِ برٛونٛہہ کَرو اللہ تعالیٰ سُنٛد شُکُر ادا زِ اللہ تعالیٰ ہَن کٔر اَسہِ پٮ۪ٹھ مہربٲنی، خۄشک سٲلی گٔے دوٗر، شیٖن پیوٚو۔ وۄنۍ چھِ اَسہِ وۄمید زِ ناگَن لَگہِ گرٛٮ۪کھ تہٕ باغَن پھَلہِ بہار۔ یَپٲرۍ کِنۍ ترٛٲو مےٚ چھۄکہٕ ہن زٕ ژور کٔڑِتھ دال لیٚجہِ منٛز تہٕ أتھی ترٛاوٕ بہٕ اَتھ رَس ہن تہِ۔ اوٚکژٲرِس چھُ مےٚ نار تھوٚومُت زٲلِتھ، تَتھ پٮ۪ٹھ چھُ مےٚ لوگمُت آب گرم کرنہٕ باپتھ۔ آب چھُ گوٚمُت گرما گرم۔ یَپٲرۍ کِنۍ نی مےٚ بانَس منٛز یِم وانٛگن ہَچہِ، یِمَن ترٛوو مےٚ یہِ گرما گرم آب تہٕ یِم تھاوَکھ بہٕ ٹھانٛڈ دِتھ دَمَس۔ وۄنۍ لاگَن بہٕ سُہ لیٚج گَگَس، یَتھ منٛز مےٚ دال چھِ تھٲومٕژ ترٛٲوِتھ۔ وۄنۍ چھِ مےٚ یہِ دال لاگٕنۍ پاکَس تہٕ گۄڈٕ چھِ مےٚ اَتھ کینٛہہ مصالہٕ کَرٕنۍ ایڈ۔ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ اَتھ لیٚدٕر، ییٖژاہ اَتھ شوٗبہِ۔ مےٚ چھِ نِمٕژ اَکھ پاو دال تہٕ اَمے حِساب ترٛاوٕ بہٕ اَتھ مصالہٕ تہِ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ بٲدیانہٕ۔ بٲدیانہٕ ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ بَجہِ ٲلہٕ جورہ۔ تہٕ بَجہِ ٲلہٕ جورہ ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ سَبٕز ٲلہٕ زٕ ژور پانٛژھ۔ اَمہِ پَتہٕ ترٛاووس نوٗنہٕ ہن تہِ۔ اَمہِ مٔزیٖد ترٛاووس میتھِ بیول چمچہٕ کھنٛڈ تہِ۔ بیٚیہِ ترٛاووس دالچیٖن کلمہٕ ہن زٕ ژور تہِ لۄکٕٹۍ لۄکٕٹۍ۔ تَمہِ پَتہٕ تھاوو لیٚجہِ ٹھانٛڈ ہن دِتھ تہٕ دالہِ دِمو خوٗب پاکہٕ ہن۔ مگر دالہِ چھُ آسان خیال تھاوُن ژٔکِس ما لارِ، تِکیٛازِ یُس یہِ نِچ دال چھِ آسان، اَتھ چھِ مٔنٛزۍ مٔنٛزۍ آسان کھلَن کھلَن دِنۍ، تاکہِ یہِ گژھِ نہٕ ژٔکِس لارٕنۍ کینٛہہ۔ یِم عموٗماً رَنان پاکان چھِ، تِمَن چھِ یہِ اَمہِ کَتھِ ہٕنٛز پَتہ۔ البتہ وۄنۍ گوٚو لۄکچہِ لۄکچہِ کورِ یِم وٕچھان چھِ، تِہِنٛدِ موٗجوٗب پیوٚو مےٚ وَنُن زِ یہِ نِچ دال یا پرٛٮ۪شرَس منٛز لاگو یا لیٚجہِ منٛز لاگو پاکَس، تہٕ اَتھ چھُ پٮ۪وان دھیان تھاوُن، یہِ ما لارِ ژٔکِس۔ یَپٲرۍ کِنۍ والَن بہٕ گَگہٕ پٮ۪ٹھٕ لیٚج بۄن۔ تۄہہِ وٕچھِو زِ وانٛگَن ہَچَن کٔڑۍ مےٚ چھۄکھ زٕ ژور، یِم آسہٕ بالکل سافٹ گٔمژٕ۔ تایہِ منٛز ترٛوو مےٚ تیٖل تہٕ اَتھ تیٖلَس منٛز چھَس بہٕ یِم فرٛاے کَران۔ سُہ تیٖلُک شاٹ گوٚو اَتھ مِس۔ چلو، شاٹ گوٚو مِس تہٕ مگر وانٛگَن ہَچہِ چھِ بہرحال تایہِ منٛز موٗجوٗدٕے۔ تہٕ یِم کَرِ مےٚ اَصٕل پٲٹھۍ فرٛاے تہٕ اَمہِ پَتہٕ ترٛوو مےٚ تاوِ بیٚیہِ تیٖل تہٕ وۄنۍ چھِ مےٚ اَتھ تیٖلَس منٛز یِم ٹھوٗل کَرٕنۍ فرٛاے۔ بہٕ چھَس کوٗشِش کَران مےٚ کَتٮ۪تھ نیرِ گیپ، بہٕ دِمہٕ ہا تُہنٛدٮ۪ن سوالَن ہُنٛد جواب۔ شاہدہ بٹ صاحبہ چھِ وَنان زِ میٛٲنۍ مٔمی چھِ تُہنٛزٕ ویٖڈیو وٕچھان تہٕ اَسہِ چھِ تُہنٛزٕ ریسِپی سٮ۪ٹھٕے پَسنٛد یِوان۔ اَمہِ باپَتھ چھَس بہٕ شاہدہ جی ہُنٛد تہہِ دِلہٕ شُکریہ ادا کَران۔ اعجاز صٲبَن چھِ فیس پِگمٮ۪نٹیشنہٕ باپَتھ نُسخہٕ موٚنٛگمُت۔ اَمہِ باپَتھ چھُ مےٚ پٔتمٮ۪ن ویٖڈیوَن منٛز تہِ واریاہ پھِرِ نُسخہٕ ووٚنمُت۔ وۄنۍ کَرٕ بہٕ آزٕ رِپیٖٹ، تِکیٛازِ تُہۍ ما ٲسِو نٔے سَبسکرایبَر۔ تۄہہِ چھِ اَنٕنۍ سَبٕز دانہِ وَل، سُہ چھُ پیٖسٕنۍ مِکسَرَس منٛز تہٕ پَتہٕ چھُ سُہ چیٖرٕنۍ، یُس تَتھ رَس نیرِ، تَتھ چھِ لیٚدٕر کَرٕنۍ ایڈ تہٕ سُے پیسٹ چھُ پَتہٕ بٕتھِس لَگاوُن۔ یہِ نُسخہٕ چھِ تِہِنٛدِ باپَتھ تہِ، یِمَن پِمپٕلز آسَن، اوپُن پورٕز آسَن، بٕلیک ہیڈٕس آسَن، تِم تہِ ہٮ۪کَن یہِ نُسخہٕ اِستعمال کٔرِتھ۔ تہٕ اَمہِ نُسخہٕ سۭتۍ ہیٚکہِ تِمَن سٮ۪ٹھٕے فٲیدٕ وٲتِتھ، ییٚلہِ تِم ٹرٛاے کَرَن تہٕ پَتہٕ دِن پَنُن فیٖڈبیک تہٕ مےٚ گژھِ خوشی۔ تقریٖباً چھُ یہِ 15 مِنٹَن بٕتھِس تھاوُن مٔتھِتھ، تَمہِ پَتہٕ چھُ بُتھ چھَلُن۔ مگر ییٚمہِ کَتھِ ہُنٛد تھٲیزیو دھیان زِ بُتھ چھُ چھَلُن ٹھنٛڈٕ آبہٕ سۭتۍ۔ أکۍ وِورَن چھُ یوٗزَر ID پٮ۪ٹھٕ موٚنٛگمُت نُسخہٕ ساینوسایٹس باپتھ۔ وۄنۍ ییٚمِس تہِ ساینوسایٹس آسہِ، سُہ ہیٚکہِ یہِ نُسخہٕ اِستعمال کٔرِتھ۔ بوٗزتو نُسخہٕ کیٛاہ چھُ۔ تۄہہِ چھُ نیُن ہم وزن زیُر، لۄکچہِ ٲلہٕ، دالچیٖن، مرٕژ۔ یِم ژۄنوَے مصالہٕ چھِ تھاوٕنۍ پاوڈر بنٲیِتھ أکِس بٲتلہِ ہِنٛدِ منٛز۔ پتہٕ چھُ اکھ اکھ چمچہٕ ترٛاوُن أکِس آبہٕ گِلاسَس منٛز، سُہ چھُ تیوٗتاہ پاکوُن، تَتھ گژھِ روزُن تۄہہِ ژوٗرِم حصہٕ۔ پتہٕ چھُ تَتھ ماچھ چمچہٕ ہن أڑ کَرٕنۍ ایڈ۔ پتہٕ چھُ یہِ سۄکوشُن سۄکوشُن چیوٚن۔ روزان چھُ یہِ صُبحن شامن چیوٚن۔ اَمہِ مٔزیٖد اوس مےٚ تۄہہِ کَہَن مصالَن ہُنٛد قہوٕ تہِ تۄہہِ سۭتۍ شِیر کوٚرمُت، بیٚیہِ اوس مےٚ بامہٕ ژوٚٹ مَربہٕ تۄہہِ سۭتۍ شِیر کوٚرمُت۔ تِم دۄنوَے ریسِپی چھِ میٛانہِ چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرِتھ، تُہۍ ہیٚکِو تِم دۄنوَے وٕچھِتھ۔ تِم دۄنوَے چھِ تُہٕنٛدِ باپتھ سٮ۪ٹھٕے مُفیٖد۔ بمہٕ ژوٗنٛٹھۍ مۄربہٕ چھُ بلغم تہٕ یہِ شرٛپیومُت زُکام کھیٖنچِتھ اَنان کٔڑِتھ۔ ٹھوٗل فرٛاے کرنہٕ پتہٕ ترٛٲے مےٚ یَتھ تایہِ منٛز یِم گنٛڈٕ۔ یِم تہِ چھِ مےٚ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ تہٕ سۭتی چھِ مےٚ یِمَن سۭتۍ ٹماٹر تہِ ایڈ کَرٕنۍ، مگر تَمہِ برٛونٛہہ ترٛاوٕ بہٕ اَتھ زِرۍ چمچہٕ اکھ تہِ فرٛایِنٛگ دوران یِمَن گنٛڈَن منٛز۔ ٹماٹر چھِ مےٚ رفلی چاپ کَرٕنۍ۔ فرٛایِنٛگ منٛز تہِ چھُنہٕ یِمَن زیادٕ پیسٹ بَناوُن کینٛہہ۔ أکۍ ویورَن چھِ سوال کوٚرمُت زِ مےٚ چھُ ماجہِ روماٹایِڈ آرتھرایٹس تہٕ بیٚیہِ چھُ تٔمِس جوڑَن وَرَم تہِ۔ اَمہِ مٔزیٖد چھُ تٔمِس میادَس تہِ تکلیٖف، تِکیٛازِ تِم آسَن دوا کھٮ۪وان واریاہ تہٕ میادَس چھِ پَتہٕ دود کَرٲنی۔ یِمَن مٔزیٖد تہِ چھُ واریاہو روماٹایِڈ آرتھرایٹس خٲطرٕ نُسخہٕ موٚنگمُت۔ آز بوٗزتو تُہۍ سٲری نُسخہٕ غورٕ سان۔ نُسخہٕ وَننہٕ برٛونٛہہ ترٛاوٕ بہٕ گۄڈٕ یَتھ یِم مصالہٕ۔ مرژٕوانٛگُن تہٕ مِکسٕڈ مصالہٕ چھُ مےٚ اَتھ ایڈ کَرُن تہٕ نوٗن رَژھِ ہن تہِ کٔر مےٚ اَتھ ایڈ۔ اَمہِ پَتہٕ کَرَن بہٕ یہِ بیٚیہِ مِنٹَس کھنٛڈَس فرٛاے تہٕ یہِ ٹھوٗل تہٕ بیٚیہِ یہِ وانٛگَن ہَچہِ کَرِ مےٚ اَتھ سۭتۍ ایڈ تہٕ یِمَن دِمہٕ بہٕ اِکوَٹَے کھَلَن۔ یہِ چھُنہٕ ضروٗری أسۍ ہٮ۪کو ٹھوٗل فرٛاے کٔرِتھ تہٕ دالہِ منٛز ترٛٲوِتھ تہٕ وانٛگَن ہَچہِ فرٛاے کٔرِتھ تہٕ دالہِ منٛز ترٛٲوِتھ، تِتھ کٔنۍ تہِ ہٮ۪کو أسۍ رٔنِتھ۔ وۄنۍ گوٚو مےٚ تھایہِ یِم اِکوَٹَے تہٕ وۄنۍ کوٚر مےٚ یِمَن تھوڑا سا مِنٹَس کھنٛڈَس فرٛاے تہٕ اَمہِ پَتہٕ چھِ مےٚ یِم لیٚجہِ منٛز ترٛاونہِ تہٕ لاگنہِ چھَم پاکَس۔ تُہۍ بوٗزتو روماٹایِڈ آرتھرایٹس باپتھ نُسخہٕ۔ تۄہہِ بَنہِ کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھٕ ترٛپھلا تہٕ سۭتی چھِ تۄہہِ مِلاٹھی تہِ اَنٕنۍ، یعنی کہِ ترٛپھلا تہٕ مِلاٹھی، بَجہِ ٲلہٕ چھِ گَرِ آسٲنی۔ ترٛپھلا، مِلاٹھی تہٕ بَجہِ ٲلہٕ۔ یِم ترٛٮ۪نوَے چیٖز چھِ ہم وزن اَنٕنۍ، پَتہٕ چھِ یِمَن پوڈَر بَناوٕنۍ۔ پوڈَر چھِ تھاوٕنۍ أکِس بٲتلہِ منٛز۔ پَتہٕ چھُ اَکھ اَکھ چَمچہٕ صُبحٲے ترٛاوُن آبہٕ گِلاسَس منٛز تہٕ کَرُن چھُ بویِل۔ آبہٕ گِلاس گژھِ نٮ۪صٕف ژَمُن۔ پَتہٕ چھُ اَتھ ترٛاوُن ماچھ اوٚڑ چَمچہٕ یا اَکھ چَمچہٕ، یِتھ کٔنۍ تُہۍ یژھِو۔ تہٕ تَمہِ پَتہٕ چھُ یہِ سۄکھوٕچھُن سۄکھوٕچھُن چیوٚن۔ یہِ چھُ تۄہہِ صُبحٲے چیوٚن اَکھ ڈوز تہٕ شامَن چیوٚن اَکھ ڈوز۔ اَمہِ سۭتۍ گژھِ تۄہہِ میٛادٕ دٲدِس تہِ فرق۔ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ بیٛاکھ نُسخہٕ یُس تُہۍ جوڑَن پٮ۪ٹھ استعمال کٔرِو۔ تۄہہِ چھِ 2 گرٛام ہیٖنٛگ کَرُن ایڈ 2 چمچہٕ زیتوٗن تیٖلَس سۭتۍ تہٕ تَمہِ پَتہٕ چھُ سُہ زیتوٗن تیٖل گرم کَرُن۔ ییٚتٮ۪تھ تہِ وَرَم آسہِ یا جوڑَن دَگ آسہِ، تَتٮ۪تھ چھِ ہلکہٕ ہلکہٕ مساج۔ یَپٲرۍ گٔے دال تیار۔ بسم اللہ کٔرِتھ کَرو أسۍ وۄنۍ بَتہٕ کھیوٚن شروٗع۔ تُہۍ وٕچھتو سیُن کیُتھ چھُ گوٚمُت ویٖڈیوَس منٛز تہٕ أسۍ کَرو ٹیسٹ۔ ییٚتٮ۪ن وَنہٕ بہٕ کینٛہَن ویورَن ہٕنٛدۍ ناو تہِ۔ فردوس احمد، نیلوفر جان، تۄہہِ اوس مےٚ واریاہ کال برونٛہہ نُسخہٕ ووٚنمُت، یِہوٚے سوال اوسوٕ شاید تۄہے کوٚرمُت۔ کِنٛگ خان صٲب، مَس زیٹھنہٕ باپتھ چھِ مےٚ واریاہَن ویٖڈیوَن منٛز نُسخہٕ ؤنۍمٕتۍ، تُہۍ ہیٚکِو پٔتمٮ۪ن ویٖڈیوَن منٛز نُسخہٕ بوٗزِتھ۔ پیٖر عفت جی ہُنٛد تہِ کَرو شُکریہ۔ وانٛگَن ہَچہِ تہٕ مۄنٛگہٕ دال چھِ بَڑٕ مَزٕدار گٔمٕژ، بَڑٕ سُپیشَل گٔمٕژ۔ تۄہہِ چھِ پَتہ زِ ویٖڈیوَس منٛز چھَنہٕ ییٖژاہ گیپ ہٮ۪کان نیٖرِتھ کہِ بہٕ ہٮ۪کہٕ سارنٕے ہٕنٛدٮ۪ن سوالَن ہُنٛد جواب دِتھ یا سارنٕے ہٕنٛدۍ ناو ہٮ۪تھ۔ اس لیے چھَس بہٕ اِکوَٹَے پنٛنہِ یوٗٹیوٗب فیملی ہُنٛد تہہِ دِل شُکریہ ادا کران زِ تُہۍ چھِو سانہِ ویٖڈیو وٕچھان، پَسنٛد چھِو کران، پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شِیَر کران، جان جان کومٮ۪نٛٹ چھِو لیکھان تہٕ ذایقاز کشمیٖری کِچنَس چھِو لول بران۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب تہٕ بیل آیکَن کٔرۍتَن پرٛٮ۪س تہٕ آل کٔرۍتَن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹِفِکیشَن واتہِ تِمَن تامَتھ بر وقت۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم تہِ کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ تِمَن تہِ واتہِ بر وقت نوٹِفِکیشَن۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تھٲیِو أسۍ اللہ تعالیٰ ہَس حوالہٕ۔